أسۍ کیازِ گژھان در بدر؟ اکہِ دۄہ أکِس پیٖرس، بیٚیہِ دۄہ بیٚیِس پیٖرس، اکہِ دۄہ أکِس مولویس، بیٚیہِ دۄہ بیٚیِس مولویس، اکہِ دۄہ أکِس جایہِ، بیٚیہِ دۄہ بیٚیِس جایہِ۔ أسۍ چھِ دپان، اسہِ گوٚژھ نمازِ بغٲرٕے گرس میلُن سکوٗن، اسہِ گوٚژھ ذِکرِ بغٲرٕے گرس میلُن سکوٗن، اسہِ گوٚژھ تلاوتہٕ بغٲرٕے گرس میلُن سکوٗن۔ بہٕ گوٚژھُس گژھُن آباد، میٲنِس گرس منٛز گوٚژھ نہٕ آسُن نہ تلاوتٕچ ذمہٕ دٲری، نہ صُبحن سُلہِ وۄتھنٕچ ذمہٕ دٲری، نہ گوٚژھ سبحان اللہ میانہِ ماجہِ پیوٚن پرُن 33 لٹہِ، نہ گوٚژھ الحمدللہ میانہِ کورِ پیوٚن پرُن 33 لٹہِ، نہ گوٚژھ اللہ اکبر 33 یا 34 لٹہِ میانہِ ماجہِ پیوٚن پرُن۔ تٔمِس گوٚو مشربٕے۔ ییٚلہِ فاطمہ ٲس زیادٕ کٲم کران کران تھکاوٹس منٛز یِوان، کتھ منٛز یِوان؟ تھکاوٹس منٛز۔ تٔمۍ تُل پنُن خاوند سۭتۍ۔ ییٚلہِ فتوحات میٖلۍ مُسلمانن، ول سا از گژھو پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپوس فاطمہ چھِ چکی پھِران پھِران، گرٛٹِنۍ پھِران پھِران، اتھس گٔمژٕ پوٗنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھن کھٔتۍ ہتھ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ وۄنۍ دِژوٕ کامیٲبی پروردگار، وۄنۍ دِژوٕ فتح رب کائنات، وۄنۍ دِیِو نوکر، وۄنۍ روٗز نہٕ یہِ چکی پھِرنٕچ ہٮ۪کتھ کٔمِس؟ فاطمہ رضی اللہ عنہا۔ لگہا اتھ نسخہٕ دِنس محمد رسول اللہ۔ اللہ اکبر، اللہ اکبر۔ ول سا بہٕ دِمے ژےٚ خٲدِم سۭتۍ، ییٚمہِ سۭتۍ ژےٚ طاقت بخشی ذاتِ پاکہِ حضرت اللہ۔ عام اصطلاحس منٛز ٲسۍ ونان تسبیح فاطمہ، تسبیح۔ فرموو، ژےٚ چھُے نہٕ نوکرٕ سٕنٛز ضروٗرت، ژٕ ٲسۍ زِ تھاوان ورد زبان۔ سبحان اللہ، الحمدللہ، اللہ اکبر۔ کر حض؟ گوٚبرو، یاد آسہِ، مسجد بناون والیو مبارک۔ اکھ گوٚو پرٛٮ۪تھ نمازن پتہٕ کم از کم 10 لٹہِ، 33 لٹہِ یا 100 لٹہِ۔ بیٛاکھ گوٚو شۄنٛگن وقتن ٲسۍ زِ میانہِ گوٚبرا ہٮ۪وان کٲم، سبحان اللہ پٔرۍ زِ 33 لٹہِ، الحمدللہ پٔرۍ زِ 33 لٹہِ، 34 لٹہِ پٔرۍ زِ اللہ اکبر، جسمٲنی طاقت دی پروردگار۔